پنی چن چھن کین دیوان ایتھا جس یش لوکن رٹان کوشر پٹ کین سیلر چھ رٹان فلپ کارٹ امیزون یم چھ کوشر پٹ ہاوان چن دچن کڑا پونس سر زلس سر تھا کارڈ آیا یہاں پر لوگ سفر کر رہے مو مو چھ کے بیچار دبا می تورن چتور یہ موچی زریت گئی کارڈس زریت زریت دفتر آیک ما آج دای پھر یش رٹان 500 روپے میچ 500 روپے اڑی آنی دفتر چھ کین تھونا گشن 500 روپے مگر محض 500 روپے چھن کے چھ بڑ بار انویسٹمنٹ 5 ہچ 9 لاکھ नावला पूरा बाईपास पटे ये विजुअल्स ये तक कि इथर्स क्लास में प्रोटेस्ट करने वारिया फोन है अश्लील थी कि इथर्स क्लास बने तो स्टोरी आ ये जी इथा कार्ड तकरी गाय मोजी कार्ड आठ गए दस पंद्रह दो ज्यादा दस पंद्रह दो ज्यादा एंड पत क्या चिक्स में यासान स्टोरी आ पटे ना के हैं ये माहल में छोर कुता तो आई आज मैं पांच पांच सात ये माहल में छह तुम जुतो तुम जुतो कार تمن دیو پتہ سرات اتہ ممکن چھ چت مات نہیں نہ کہین نم دن کہین یور آیو تو آفس یور آیو شو ٹینک پو شاپ کیپر سر تو کیا چھ شاپ کیپر سر سر اس اس آی ما اسن شو یم از اچ جابس کرا تو مس ناو چھ اکس اولویز بشیر خان لیک ناصر ناصر ہسا منش نے شاپ پہ دوبن اس چھ این جی او چلان کہ تو کر اس ایتھا کس ناو چھ بالکل بالکل انڈین ٹرسٹ ہیلتھ ایسوسیشن تو کر اس اپلیکیشن کہ تو کر کم اس چھ کم اخ کارڈ پرووائڈ یم غریب لوکن اے وائی بی پی ایل والن تو اس چھ کارڈ پرووائڈ کرم تم سا کارڈ تا ہے تو تو دی تم میڈیسن بھائی کی جان دتو اس اس دتو میز دون لشن تو چھ دکاندار تو چھ بچ یم شاپ کیپر یم یہ کارڈ اس پٹ میڈیسن چھ پرووائڈ کر پرووائڈ کر سر میڈیسن سر کیا چھ ون سر پیمنٹ سر بالکل اوٹ سر پیمنٹ بالکل سر یہ چھ موچ کنزیومر ایم بالکل سر اتھا کارڈ تو چھ دکاندار بالکل تو چھ کرش پٹ ایم سیلر بالکل چھ دیتمت بتیم یم کس ناوس پٹ بالکل سر اس جو سر میڈیسن اس ناوس پٹ تو دیتو میڈیسن دون لاکھ سر لوکن دیتو تا میڈیسن لوکن دیتو بالکل سر ٹھیک پائی ترن پونس میں کیا کوتا میٹر سر اس سر آفس گئی وتوی سر آفس گئی برابر کرس لب اگزا چکر یہ ویڈیو کٹو شیئر تاکہ واٹا ہمار لیفٹنٹ گورنر سان یوسی ایتھا کارڈ چھ اوشن ونا کہ یم چھ یت سوری پروٹیسٹ کران آفس یت یہ کیا ٹینکورا یس چوک چھ پولیس چوک اوچ من چھ اندر کنت آفس اندر چا وتوی آفس سر سر ہم پہلے بھی گئے سر اس سے پہلے ہم نے اس کو سب کچھ بند پڑا وہاں پہ سر وہاں پہ کچھ نہیں ہے سر وہ بھاگے یہاں سے لشکار سر مدثر حسین سر میں اس طرح فارم ات سر تھی کچھ بسان جناب 3 لاکھ بھر میں فارم تمن چھ میں ووچر بس بسان کولگام سر تو اتھ چھ پنی چند انویسٹمنٹ کر سر میں کر چند اکھ میں دکان ایک سر 4 لاکھ کولگام پہ یہ چھ دکان اچ رجسٹریشن اس مو دزم تھا سر اس اس چھ 4 لاکھ دکان ایک 3 لاکھ دیت اچھا پائی نشتا ایتھا کارڈ اس پٹ کوشر پٹ یہ چھ کارڈ یوت مو دیت باقی چھ سیلر دیوان ہے تو چھ دکاندار سر تو چھ پرووائڈ کرنا دوا کٹ بالکل تو کرنا پرووائڈ پائی ائی پونس دین کیا سر احساس گئی واریاں جن اسرو کرائم برانچ تھی وہیں فائل سر تم کو وچر جی اونر یم یت تھنک اس آفس پر یہ آفس کا چھو کنس من یہ چھ تم کو چھو کی ماس چھو کی ماس تھا دوک یہ چھو تھا احساس میں دوک یہ چھ کرائم برانچ سر اس نے یہ پولیس پوسٹ اس اندر کہیں ظاہر ہے چھ کرن فراڈ یم چھ روز یم کرن فراڈ کہ مگر یم اس یوسف یہ اویس بشیر خان اس جی ساس رٹا کو تا پائی کو تا انویسٹمنٹ چھ سر میں چھ ون کس 4 3 سال کیا ونان پائی گرا کانٹیکٹ یمن سے سر یمن ہس گئے اس اویس خان سے اس اس انہون اس کرہون تم ساس گئے اس پانچ رات فرار سر سچن کو یور اتھی اویس بشیر خان چھ ذمہ رود مت اس بٹ مالک سر تم اس سر ذمہ داری تم جس یم یم تا یم اس منو بتاؤ تم سے پورا کانٹیکٹ او سر تم چھ نمبر واپس نمبر تم نیو سر سامان سامان چھ ٹول فری نمبر سر رپس دون لچھن وون لچھن سلاس سلاس اس کرو لائیو اس من ایتھا کارڈ یم آج بروٹ واریا ٹائم لکن آو غریب آ بی پی ایل راشن کارڈ بی پی ایل کارڈ تمہ سا ایتھا کارڈ 500 روپے کی ڈپازٹ کریں 500 ضربہ کوتا رقم بھر رکو اگر تہ ایتھا کنزیومر اس کمنٹ سیکشن میں جواب یہ سو ایتھا کارڈ اس این جی او اخ ٹینکورا
پولیس چوکی مان چھ اندر کن یم چھ ونا اس لوگ یتہ دوکھ کی چھ پولیس چوکی پولیس چوکی بالکل سر اس اس لوگ میٹا اس اس بیرو پیٹا سر اس اس اشفاق صاحب اس فارم صورت اس بر ضلع شبیا اس ایم اس اشفاق صاحب کم چھ اشفاق صاحب یم اس اتی اچ یوس اس ات کم اس کران ا سر اس اس میاس تیم ضلع شبیا اس کیش بیاس تیم منس تیم فارم ائی کم خطر اس ات کارڈ خطر اس تاکہ اکس غریب اس اکس عام تو تھرو کتا کارڈ اس اس کرینس کارڈ اس ووت نا اس اس زات صور فارم تائی تچا پوس دیت می نا نس پوس اس اس پوس فارم نیت پوس دیت وہ مطلب تائی رجسٹرڈ کارڈ رجسٹرڈ کارڈ کارڈ اس اس ژور ژور ہتس ژور کارڈ بالکل بالکل سر 5-5 رپیہ بالکل اس اس کی ایت میں 10 رپیہ بے کو سوچ جناب تو کت پر چھ سوپور بیٹھ سوپور تو کیا دلیل اچھا 3.5 کارڈ اس ڈپوزٹ 3.5 کارڈ چھ ایم تے ڈپوزٹ کر میت کوتا کال گو ڈپوزٹ کر میت تقریبا مارچ اس میس مز اس تمن تورا کیا نا نا کین کارڈ گو ایت اس یہ چھ ایتھا کارڈ یہ چھ تلا جی ٹول فری نمبر کرو اس کوشش تلا جی ٹول فری نمبر کر تو کا فون نا کا نمبر کر تو اشو تو ٹول فری نمبر یہ ایتھو ٹول فری نمبر آفسس مز کیا دلیل چھ ایت آفسس دلیل سچویشن میں کہ ویڈیو پر شیئر تا دی وات ڈسٹرکٹ ایڈمنسٹریشن تا ولی میں اپن جناب تو کیا شو ہے سر کارڈ بیس میں گراس گراس جس میں گراس جس وہ ایتھا چھ پنن دیوا کی نہ ہس کین ایتھا چھ پنن دیوا کی کرو پت پیمنٹ تو مگر پیمنٹ نہ ہس کر اچھا یہ وہ پائی کو پنن نہ ہس چھ پنن گراس میں تو منو گو فرار تو کت کن چھ یوان اصل یوڑ ہے سر یمو دو ساسو گو فرار اچھا یہ ایس ایس مس کو چھ ونکہ ایس ایس مز بس بشیت کا یم پریزنٹ اسٹوڈنٹ اس مز ہس کہاں ادا چھ کو پیج سائی گو ایم بروٹ آیو تی پروٹیسٹ اچھا لگا اچھا لگا یہ کور اس پروٹیسٹ پرس دبس سوئی آواز سر اس دبس سر تم ہس سائی اور تم دتک تے پوس بلوچستان نیوز چینل اسو بوک کر یم دا وات کر کور چھت سر بے ایشن نہ میں تو اس شن پش اس تو نہ اتا کر مگر سب نیوز دبو تو مقصد اس پارٹی شی تھا کارڈ ہاں سر تم تو میں یوت یوت ایتھا کارڈ برو تے گلستان اس کیا چھ سر تمو گوزت اسو پروٹیسٹ لیس کور مگر سب نیوز دبو تمو اچھا تم نیوز دبو دبو سر یم تو میں تہندی ذریعے کتیا چھو تو انویسٹمنٹ بی ونو سر 7 لاکھ روپے کر اس انویسٹمنٹ سر پیچھے یہ انویسٹمنٹ کر کار اس میں ڈالر کار اس میں ڈالر شاہ کے گراس میں 1 لاکھ تو 5 لاکھ سے کر یہ ان کی چکر میں 7 لاکھ روپے انویسٹ بولا جوتا بولا جوتا مانا جناب اس میں شریف اس محمد سلیم اس سے دکان اس گراس میں 2 لاکھ روپے 2 لاکھ روپے کی ان گراس وہ یہ تھا چھ کارڈ فارم بن بن پوری ڈیٹیل اس بیسیکلی کام کیا گیا یہ سی این جی او نیشنل بلیو ڈیولپمنٹ ہم فل اف پروجیکٹ اف از کی تھا یہ تھا نام یہ گسان زوری گٹ فارم سارے جائیں جمع دوپ تھی کرو 5-5 ہتھ روپیے فارم جمع اس دمو تھی 1000 روپیے گروسری 3000 روپیے میڈیسن یہ اکس غریب خطر این جی او 1000 روپیے بھر بالکل کارڈس 5 ہتھ روپیے کارڈس کارڈ ملان ام پہ ملے کارڈ ام پہ ملے غریب مل 1000 روپیے گروسری 3000 روپیے پر منتھ پر منتھ ملوا پر منتھ سان تھرو ملے دون رتن سارے تھرو ملے دون رتن دون رتن پیمنٹ درو ایک ڈبل سکیم ڈبل سر ایم جی او اگر این جی ونکین فنکشن مجھے سر کرن کام اچھو ہیڈ آفس یل سر یہ گئی ٹرانزیکشن امس گوشالہ سر وچو سر یہ چلان باغ لکشمی گوشالہ سر یہ اکاؤنٹ یہ ترمت اہس سر یہ سات لاکھ فارمن سر فارمن اہن سر کارڈن تم دس پنس سر پنس سٹور پہ راشن پنس سٹور آپ دیتا یوتا رقم دیکھ پنس سٹور مگر پوسے تر نا سر اہم تہ نش اہن سر راشن راشن پہ 15 دہ ایفیڈیوٹ دین کورٹس میں ایفیڈیوٹ 15 دہ سی تھی پیمنٹ دن مگر آج سا گئی ٹھ رت پیمنٹ سا دس کس کس دکاندار پیمنٹ اوور آل دس پیمنٹ اہس ونکس لوگ گھر اہس تہ دت 5 ہتھ اچھا ٹھیک ٹھیک تہ نش رجسٹریشن کرم 5-5 ہتھ بھرمت تم ونان مے اساس پای نش تہند تھرو کس کارڈ 3.5 ہتھ کارڈ ضرب 5 ہتھ کوتا رقم تقریبا 3 لاکھ روپیے گئی نا کیا ویریفائی گوڈ یہ اگر یہ کارڈ آو
یمن لوک تراون میانس بھروسس پہ تو کتھ کے کرنا وقت میں انویسٹ ویریفائی کرم دو کام سر ہو یمو باضابطہ پوائنٹ ویریفیکیشن بالکل سر یمو سی آئی ڈی ویریفیکیشن یمو ڈی سی صاحب ویریفیکیشن تمام ویریفیکیشن ہا یمو سر تم ساتھ نہ اتنا مگر اس بچ اماؤنٹ تو انویسٹمنٹ دکاندارن چھس لگ بھگ 3 کروڑ سر دکاندارن چھ 3 کروڑ سر کارن چھ لگ بھگ سر تم سمن اس لگ بھگ 60 کروڑ کال پل لگ 60 کروڑ لگ بھگ کوتا لوکو واسٹ چھ کوئی مت کارڈ سر 9 لاکھ کارڈ 9 لاکھ کارڈ یم چھ یم ونا یم فارم بھر مت یم ایتھا کارڈ رچھ کشمیر مت اکاؤنٹ ہی کیما سر ایک ڈسٹرکٹ کی بات نہیں سر یہ پورے کشمیر کی بات ہے سر پورے کشمیر کی بات ہے سر اس چھ اسن یم کرو سر اریسٹ یم ان سر سے میرا افیر لاج اس چھ گورنر صاحب اس گزارش کرن چانی وسادت سے تکاز تہ چینل انشاء اللہ الرحمان سارے ونکس حقچ آواز واتن اس دن یمس کرو سا ایف آئی آر یمن لاج یم اتھ ملپٹ اویس بشیر خان بیس پروین کمار تو ناصر صاحب یمن کر انویسٹیگیشن اس دس یمن خلاف آلریڈی ایپلیکیشن کہین سر سنوائی چھ اتھ دلیل کیا سر یا چمس سپر پاور چھ نفر یا اچھ نیون سمجھ یمس سن آواز کیا دبا ناصر میں بولا مجھے کہ یہ بی جے پی کا بندہ ہے سر اس کا کوئی مطلب بی جے پی کا بندہ ہے نہیں سر تو کیا وہ اس نے بولا کہ بی جے پی کا بندہ ہے سر آپ کا کچھ نہیں چلے گا یہاں پہ آپ کیوں کر بی جے پی سے نہ کوئی سنا غلط کرو مگر مودی جی ایماندار یہ زالان سر اتنا یہ سا آر ایس ایس یہ اہم کھات مے تک سر دس مارنا اویس بشیر خان سے ونان واتی آرمی گھر کال یل مے نیوز دس سر آرمی واتی گھر بالکل سر ریکارڈنگ مگر تم یتنس بچاؤس سر خدا رسول بس تل قرآن پک پولیس مے کر ایپلیکیشن ستہ سر ایپلیکیشن ترو اس مگر یمو ون جناب سامان وامان کارڈ درائے تورا سامان اہن دون رتن تور دون رتن تور تو البتہ تریم رت انویسٹ کرو اتھ من پن پوس ہزار کیا پن پوس پھسیا پن پوس کن تر پوس پھسے نا لاسٹس اماؤنٹ زل سدہ ساس تھرو کتیا کارڈ میان تھرو شیٹ کارڈ زل سدہ ساس ترے لچھ شی لچھ پانچ لچھ سیلر ونو پہ دکاندار ہائر ایس ہماری گزارش ہے لیفٹنٹ گورنر صاحب سے ڈی سی سری نگر سے اس پہ انویسٹیگیشن ہونا چاہیے ان کے پیسے گئے کہاں تر اگر نومبر ڈسمبر ایتھا کارڈ ایتھا کارڈ ایتھا کارڈ سر یہ ایتھا کارڈ وی پروٹیسٹ کران یا کچھ دکاندار سیلر کنزیومر ایتھا کارڈ خلاف پروٹیسٹ کران آفس پولیس